گرٕ ونٛدٕ ہاے گرٕ ساسا، برٕ نیرٕ ہاے نہٕ زانٛہہ۔ کۄکرس دِمہٕ ہا پھوٗتِس ٹاسا، رۄپیہِ ساسا اندر کُن۔ ہے، گوٚمُت یہِ مول بیکل، دپان چھُم ژٕ گژھ نٮ۪بر پرنہِ۔ تو تتہِ ژٕکٕٹھ ژٲنۍمٕژ تِمن لُکن تتہِ کٮ۪ن گرمن گرمہٕ سۭتۍ۔ میٲنۍ نَے چھَنہٕ کتھٕے، مےٚ چھِ ییٚتہِ زٕ قمیٖض لٲگِتھ۔ عٲرقہٕ بلاے چھُ وسان تتہِ، تتہِ زانہِ پان تُہُنٛد۔ لوٚگ مےٚ بینٛد پتہٕ، ہتو بیٚیہِ دۄہے دۄہے چھُٹی۔ کِژھ چھِ، اورٕ کتہِ بنہِ یِژھ چھُٹی؟ دۄہے ہرتالٕے ہرتال۔ ہتو وۄتھٕ تھوٚد گژھکھ نا ییٚتہِ، بہٕ ہاو کرٕ جانہٕ مرگ، وۄتھٕ صُبحن چھے ٹِکٹ جہازس منٛز، چھُے جہازس منٛز۔ پانہ، ایک دو کا تین، تین دو کا ایک۔ یہِ کیٛاہ سا ژھۄٹراو وۄنۍ قٕصے، وۄنۍ چھُ یہِ ترُن کُنہِ تہِ پٲٹھۍ نٮ۪بر، اس لیے تھاو جانوَس کٔرِتھ کالے کالا، خبر پتہٕ بنیا تتہِ کرٕنۍ۔ ہیلو جانو، اہے پگہہ چھُ ترُن نٮ۪بر۔ اہے پھیرم نا۔ ترٛاو وۄنۍ ژٕ قٕصہ، یہِ مول تہِ کوتاہ عجیٖب چھُ مےٚ۔ ہتو، مےٚ چھا ضروٗری جہازس کھسُن؟ ووٚن مےٚ انہون چھان، بہٕ ہا گژھٕ پسیلہٕ کٲنِس پٮ۪ٹھ، بہٕ ہا گژھٕ یڑامن دۄن پٮ۪ٹھ۔ چھان انہون، دۄہس نِمو گری ہیلی کاپٹرا واپٹرا کینٛہہ بنٲیِتھ، بہٕ ہا ترٕ نٮ۪بر۔ اے کتہِ، برٮ۪م جہازس، توتہِ بیوٗٹھُس بہٕ وۄنۍ کھٔٹِتھ 2 مِنٹن یُکُن۔ وۄنۍ تہِ لٔگۍ تاونس۔ خبر یِتھَے کٔنۍ چھا آسان جہازس کھسُن، بروسہٕ نہ چھُنہٕ تتہِ کینٛہہ گۄڈٕ تہٕ۔ مےٚ باسان آسہِ یِتھَے کٔنۍ، کیٛازِ سُہ چھُ برونٛٹھ کُنُے آسان۔ ناو پانو پانو۔ کٔشیٖرِ منٛز تہِ کوٚر مےٚ یُتھ رِکاڈٕے پھُٹروو مےٚ۔ 14 لیفہٕ ترٛایہِ مےٚ پٮ۪ٹھٕ۔ پگہٕے پٮ۪ٹھ کتہِ وۄنۍ لیفہٕ پیفہٕ، پگہٕے پٮ۪ٹھ گٔے وُریا پوٗریا کینٛہہ تتہِ۔ تتہِ ہے گرم چھُ آسان۔ وۄنۍ گوٚو یہِ تہِ تھاوکھ یاد، گٔژھۍ تھاوٕنۍ۔ لاسٹس کوٚڑُن أچھو کِنۍ ژھٹھ۔ یتھ لگن یِمن کم سے کم 6 رٮ۪تھ وٹنس۔ بہٕ یِمہٕ اورٕ، یِم آسن وٹان رژھا رژھا۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور پریس۔ ہاں، ہیلو جانو، ٹھیٖک ہے؟ اہنہِ کیٛاہ دِوان رِکابٮ۪ن پھشا پھشا، بیٚیہِ کیٛاہ کرو ییٚتہِ؟ وۄنۍ کَرَکھ نا میٛٲنۍ کٲم اکھ، بہٕ سوزَے تھالہِ زٕ تہٕ رِکٲبۍ اکھ وٹساپَس پٮ۪ٹھ۔ یِمَن دِکھ نا مےٚ گرٛاے کٔرِتھ۔ دوٚپمَے بہٕ سوزَے وٹساپَس پٮ۪ٹھ تھالہِ زٕ تہٕ رِکٲبۍ اکھ، یِمَن دِس گرٛاے کٔرِتھ۔ اچھا تُل تُل۔ نہ مٲلۍ ؤنیٛاو مےٚ اَکہِ دۄہ یی ژےٚ سختی، مےٚ ما ٲس پَے سُہ چھُ أزۍ دۄہ۔ نٮ۪برٕ پونٛسہٕ بَچاوٕنۍ تہِ گٔے ترٛٹھٕے۔ مےٚ چھُنہٕ تَران وۄنۍ فِکرِ شۄنٛگہٕ کَپٲرۍ بہٕ راتَس تہٕ پھیرٕ کَپٲرۍ وایہِ۔ تو انورا ژھٕنیو کاژ تٮ۪مبر۔ ژٕ کھو وٕنہِ تہِ لاگان ڈایپر؟ کیٛاہ بہٕ کوٚت چھُ؟ تو مےٚ چھِ کٔرمٕتۍ کِلوٗمیٖٹر 100 کھنٛڈ۔ بہٕ چھُس سیٚدیومُت بدل کتھ تام محلس۔ ہاں۔ نہ ژٕ وٕچھ واللہ چھُے غریٖبی سۭتۍ کیٛاہ مٔنٛڈیو وۄنۍ شرٛاپٕچ تہِ۔ نا پانہٕ آز چھُ کینٛہہ چارٕ کَرُن، بہٕ لگاوَے مٲلِس ٹیلیگرٛاما، بہٕ ہٮ۪مَے تٔمِس پونٛسہٕ۔ نو بٔے گوس ختم۔ ہیلو، السلام علیکم۔ کیٛاہ ہو ٹاٹھۍ، اورٕ چھا گام خٲرٕے؟ یہِ ہا وَنیٛاو مےٚ، مےٚ ہا اوس فیٖس بَرُن۔ اَوا، دیُتُتھ ہے ژےٚ اوترَے، دیُتُتھ ژےٚ اوترَے، بہٕ چھُس تہِ مٲنِتھ ژےٚ دیُتُتھ اوترَے۔ یہِ ہا اوس بیٛاکھ بَرُن فیٖلڈِنٛگ چارٕج۔ اَہَن، اَدٕ کیٛاہ؟ وۄنۍ تِمو دوٚپ گۄڈٕ اَن ژٕے تہٕ پَتہٕ منٛگو باقیَن۔ اچھا تُل، میٛٲنِسٕے اٮ۪کاوُنٛٹَس ترٛٲوِزِ۔ تُل، تُل۔ کر سا پانے یِم ٹماٹر وماٹر بنٛد، آز ہسا کھٮ۪مو کۄکر پوٗت۔ اے میانہِ پروردگارا، یہِ گوٚوا گرم؟ 1.5 گنٹہٕ دیُت مےٚ فرجس منٛز، توتہِ درٛاس بہٕ تیُتھُے۔ مگر لاسٹس تہٕ پیٚیہِ مےٚ ہار مانٕنۍ، پیٚیہِ مےٚ پلو چھلٕنۍ پانے۔ یتھ گٔیے 4 رٮ۪تھ لٲگتھٕے، ینہٕ بہٕ اورٕ آیس۔ ییٚتہِ چھِ پٮ۪وان پلو تہِ چھلٕنۍ پانے، گرِ ٲسۍ آسان چھٔلِتھ، نار لوٚگ بُتھِس۔ ہو، تُہۍ تہِ حظ چھِو ژےٚ ونان، تُہۍ چھِو باسان نٮ۪برٕ چھِ شٲہی، تُہۍ چھِو گژھان کُنُے کمرس۔ تۄہہِ چھُ پرٛانیو ووٚنمُت، گرٕ وندٕ ہاے گرٕ ساسا، بَرٕ نیرٕ ہاے نہٕ زانٛہہ۔ آز کٔرۍزیو شیر ضروٗری۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور۔